30 gozgar me do khandai me je bane ya darvesh khodai kare me ram ma te me kyo ga kar da ba kapr sobas zinda she no baza sobas da baje bas ye ba me an bat rasa im so zal ma dikre yar mujud im ga kar da bu a im os kyo me im zobul me ke pa andas السلام علیکم ورحمۃ اللہ وبرکاتہ جی میں ہوں یاسر ایک نئے ویڈیو کے ساتھ حاضر خدمت سب سے پہلے درود پاک اللہم صلی علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما جی آج ہم گئے تھے سوپور سے 20 کلومیٹر دور سوگل میں وہاں پر ایک دوست خدا ہے ان کا نام ہے فقیر لسبب لسبب کے یہاں بہت سارے لوگ آتے جاتے ہیں اور اللہ کے فضل سے کوئی بھی خالی ہاتھ نہیں جاتا وہاں سے ہم بھی گئے تھے آج اور ہم نے جاننے کی کوشش کی لسبب کے بارے میں ان کے ایک ساتھی سے اور ان کے رشتہ داروں سے آئیے دیکھتے ہیں یہ ویڈیو کلپ السلام علیکم وعلیکم السلام السلام علیکم حضرت تہ کیا شو پانس ناو سنا والا میر سنا والا میر حضرت اسہِ ؤنۍ تو لسبب سٕنٛدِس بارَس منٛز لسبب کَتِکۍ چھِ لسبب کیاہ چھُ پَنٕنۍ اَصلی ناو لسبب چھُ غلام رسول صوفی ناو تہٕ روزان کَتہِ چھِ المعروف ژوگُل مٲدانہِ ژوگُل یِم چھِ ییٚتہِ روزان ییٚتہِ روزان وٲلۍ یِمَن کوتاہ ٹایم گوٚو یَتھ حالَس منٛز یِمَن حظ گٔے لگ بگ 370 ؤری ترٛےٚ سَتَتھ ؤری چھُ لسبب ایج چھِ 370 ؤری کیازِ أمِس أمۍ سُنٛد یُس ہرلال اوس سۄلہٕ کاک اوس تَس ناو سُہ اوس بُزرٕگ تَس پرٛژھان مےٚ اَکہِ دۄہ مےٚ چھِ أمِس دوٚپُن 18 ؤرۍ تانۍ پوٚر أمۍ 18 ؤری ہسا أنِو ژوٚل یہِ نٲیدَس اَکہِ دۄہ مَس لَبا کٲنٛسَن تہٕ بَس ووٚتھ تہٕ ژوٚل تَتہِ پٮ۪ٹھ نَسا آو نہٕ پَتہٕ یہِ واپَس کیٚنٛہہ جنٛگلو منٛز پھیران اورٕ وَسان پوٚرمُت دوٚپُن بٔہمہِ کِنہٕ کٔہمہِ تامَتھ سُہ یا بٔہمہِ نَتہٕ کٔہمہِ ووٚنمُت چھُ مےٚ رَہبَر حظ اوس یہِ اَمباب یٲرۍ تَس اوس محمد سُلطان صوفی دوٚپُن ییٚلہِ یہِ پَران اوس بٔہمہِ پٮ۪ٹھ گوٚو یہِ درویشی منٛز اَسہِ باسان یہِ دیوان ہیوٗ گوٚو دوٚپُن پَتہٕ اوس یہِ لنٛگیٹ گژھان سکوٗل لنٛگیٹ ٲسۍ یَپٲرۍ ماورِ منٛز تَران اَتہِ حظ کٔر أمۍ کٲم دوٚپُن یٲرۍ اَمباب پھیوٚمُت بٕتھِ یِمَن اِونِنٛگ منٛز أمِس کاپی کٔڑِتھ پٔتۍ کِنۍ بیگ منٛز دوٚپُن اورٕ آو یہِ لوگ اَسہِ جلکی کَرنہِ پَتہٕ یہِ درویشی اَسہِ دوٚپ خۄدا تعالیٰ رٔچھِن یِمَن گوٚو یہِ دیوان اَسہِ دوٚپُن کَرے اَسہِ أمۍ سٕنٛدۍ مٲلۍ نِیاز نظر تہٕ أمِس اَتہِ آو نہٕ دوٚپُن پَتہٕ اوس اَسہِ ییٚتہِ نٲیدٕ اَکھ تٔمِس ٲسۍ دانترٛکھ ٲسۍ دِوان تہٕ اَنو أسۍ مَس وَس کاسنہِ دوٚپُن أمۍ ییٚلہِ مَس وَس کوس اَکھ لَبا کھوٚژ نہٕ اَکہِ لَبہِ ژوٚل یہِ اَڑلُکُے أمِس نٲیدَس دوٚپُن تَتہِ پٮ۪ٹھ آو نہٕ کیٚنٛہہ پَتہٕ ہَسا اوس جنٛگَل پَتہٕ اوس ژورِ دُہۍ تہِ پانٛژِ دُہۍ تہِ ٲڑۍ دُہۍ تہِ وَسان کَران اوس اَڑیو دۄہ اَسہِ تَپتِش اَڑیو دۄہ اوس کھٮ۪وان اَصالَنَے بَتہٕ تہٕ پَتہٕ پھیوٗر نہٕ کیٚنٛہہ اَسہِ کَرے نِیاز نظر مگر یہِ نہ سا پھیوٗر نہٕ پَتہٕ أمۍ نِش کِہیٖنۍ أتھۍ پَتہٕ روٗد أتھی سۭتۍ مگر پیٖر اَتھ حظ چھِ أمِس گٔمٕتۍ 18 ؤری پَتہٕ لگ بگ 25 ؤری چھا 20 ؤری چھا تِمَن دۄہَن گٔمٕتۍ تہِ چھُنہٕ پَتہ مےٚ کیٚنٛہہ بہٕ حظ اوسُس بٮ۪مار بہٕ وَنہٕ پَنٕنۍ دٔلیٖل پَتہٕ پھیوٗر لٲگۍ مےٚ رۄپیَس 2-3 لَچھ فرقہ گٔے یِم نہٕ کُنہِ اَکہِ دۄہ دوٚپ مےٚ خانٛدارِ دوٚپُن أسۍ گژھو لسبابَس نِش ؤتھۍ نوٚتنَس بہٕ چھُس نوٚتنَس آسان مالٕے ریش واریاہ آو نوٚتنَس أسۍ حظ آو بہٕ حظ آس لسبابَس نِش تہٕ أمۍ حظ روٚٹنَس بہٕ کوٚر مےٚ یَتھ دارِ تھپہٕ روٚٹنُم کھرٛٹہٕ اَکھ ژارنَم لٮ۪کزٕ یہِ چھُ لٮ۪کژارَکھ سَکھ زَبردَست لٮ۪کژارہ ژارنَم لٮ۪کزٕ ژورٕ تہِ دوٚپُن یہِ کیٛاہ حظ چھُ وَنان تَنہٕ کَتہِ اوسُکھ مےٚ چھِ بابا بہٕ حظ اوسُس بٮ۪مار مےٚ نہ حظ چھِنہٕ ہیٚوس ہٮ۪کتھا وٮ۪کتھا کِہیٖنۍ دوٚپُن نیران ہُتہِ گَگر دَوا پوٗرِ بہٕ حظ گوٚژھ مےٚ وۄنۍ گَگر دَوا پوٗرِ اَکھ أمۍ حظ پوٚر اَتھ کیٛاہ تھامَتھ تہٕ تُجِن تھوٚوُن ہوکُن یورٕکُن أنۍ بیٚیہِ شیٖرِن مۄٹھا اَکھ زَیَکھ أمۍ تُج شیٖرِن مۄٹھ چھَنہ دِژٕن بہٕ حظ اوسُس ڈاکٹر سلیٖم وٲنِس نِش اَنان دَوا أمۍ دۄن 250 اَکھ پھوٚل مےٚ اوس دَگ گژھان زَبردَس یُتھُے حظ مےٚ شیٖرِن مۄٹھ کھے مےٚ حظ گٔے فرق مےٚ ووٚن خانٛداری مےٚ دوٚپُس ہے کیٛاہ تھانۍ چھُ درویشَن نِش پَکان پوٚکُس أکِس ؤرۍیَس أمِس پَتہٕ پوٚل لسبابَس وُچھ بہٕ گَرِ تُلان کھٮ۪وان بَتہٕ رَژھا واتان چھُ لسبابَس نِش شام چھُ واتان نیران چھُس بہٕ بیٚیہِ اَکھ وقتہ آو گوٚو تہٕ بہٕ آس اورٕ بہٕ لوٚگُس برٛٮ۪سنہِ بٕتھِ مےٚ کٔرٕن دَگ بہٕ لوٚگُس برٛٮ۪سنہٕ بٕتھِ بابا مےٚ حظ چھُ یہِ بہٕ دوٚپُن بیٚکھا موہنی کَنہِ مےٚ حظ چھُ وادٕ خۄدایہِ سۭتۍ یوٚتانۍ ژٕ زِنٛدٕ چھُکھ قیامَتَس تانۍ ژٕ بہٕ موہنی کَنہِ یہِ بہٕ دوٚپ مےٚ تہِ چھُ وادٕ خۄدایہِ سۭتۍ بہٕ دِمہٕ ژےٚ دۄکھ زاہ تہٕ چھُ گَمہِ نہٕ 20 ؤری گٔے 2-3 ؤری گٔے یہِ گٔے مےٚ ییٚتی وۄنۍ چھُس بہٕ ییٚتی آسان آ بہٕ چھُس رَتھ دۄہَس آسان أمِس نِش میٛٲنۍ ڈیوٗٹی چھِ نار بٔٹیا بَناوٕنۍ ناستہِ مُشکانہ چَنٛدَس منٛز تھاوٕنۍ ناستہِ رَژھا مُمَے کُنہِ ساتہٕ بَس یہِ چھِ مےٚ ڈیوٗٹی باقٕے کھٮ۪وا چٮ۪وا یہِ ہے مےٚ
پنُن عیالس بیٚن زٕ چھَس پَنُن پَنُن نہٕ نِکاح کوٚرمُت کیٚنٛہہ بیٚن زٕ چھَس نِکاح نہٕ کوٚرمُت کیٚنٛہہ سُہ نِکاح چھُنہٕ کوٚرمُت تٔمۍ کیٚنٛہہ آ لگ بگ حظ 10-15 ترامہِ بَتہٕ واتان کَرنا کیرنہٕ شہرٕکۍ ٹنٛگڈارٕکۍ اوٗڑی ہِنٛدۍ گُریسٕکۍ دُنیاہٕکۍ حظ دُنیاہٕکۍ پَتہٕ اہن حظ آ 2-2.5 لَچھ رۄپیہِ لَگان تَمہِ دۄہ سَتھ اوس نہٕ ٹایم کہِ پٔتمٮ۪ن ؤرۍیَن منٛز ٲسۍ کَران اَسہِ تَتھ مےٚ چھُنہٕ تٲریٖخُک پَتہ کیٚنٛہہ تہٕ مگر کَران چھِ 2-2.5 لَچھ آ کانٛہہ دۄہ ییٚلہِ یہِ وَنہِ تَتھ دانٛدانا مٲرِو کٔرِو اِنتِظام حظ لوٗکھ کَران لوٗکھ حظ دِوان یَس بہٕ وَنان چھُس رۄپیَس 10 ساس دِ سُہ اوس دِوان 20 یَس دَپان بہٕ 5 ساس سُہ اوس دِوان ہے بِلکُل حظ دانٛد ٲس دِوان سُہ دَپان اَکھ دَپان بہٕ دِمہٕ دانٛد بیٛاکھ دَپان بہٕ اَنہٕ وازٕ بیٛاکھ دَپان بہٕ اَنہٕ ٹینٛٹ بیٛاکھ دَپان بہٕ اَنہٕ بانہٕ تہٕ اَسہِ پٮ۪ٹھ چھُنہٕ پٮ۪وان کیٚنٛہہ کَرامات حظ اہن حظ آ بہٕ تہِ حظ اوسُس یَتھ وَنان چھِ جمٲتۍ اَکھ وقتہٕ اَکھ اوس مےٚ اوس پَنٕنۍ جایہِ شک گژھان ہے خبر بہٕ ما لوٚگُس غلط وَتہِ اَکھ دۄہ حظ آو أمۍ زَنہِ اَکہِ اوٚن توشہٕ کِلوٗ کھنٛڈ أمۍ حظ اوٚن یہِ توشہٕ بَس روٚٹ ترٛووُن پَتھر بَس دیُتنَس یِتھ پٲٹھۍ مۄٹھ مۄٹھ سیٖمٹَس پٮ۪ٹھ اوس پرٛانہِ جایہِ تہٕ أمۍ حظ دِژ مۄٹھ وۄٹھا ٹھیٖک پٲٹھۍ پَتہٕ ووٚن بیٚکِس سٲلِس أکِس دوٚپُس سُہ دَپَس چھِ پوٗرِ ڈَبہٕ 2-4 أمۍ حظ آے 60 پوٗرِ 4 ڈَبَن منٛز کیٚنٛہہ 5 ڈَبَن منٛز بَس أمۍ حظ ترٛوو یہِ پوٗرِ پوٗرِ ژَٹان ترٛاوان پٮ۪ٹھ دِوان مۄٹھ مۄٹھ دِوان مۄٹھ مۄٹھ دِوان مۄٹھ مۄٹھ ییٚلہِ أمِس کھوٚت أمِس زالیو منٛز کرٛیٚہنیار أمۍ حظ کَرِ اَتھ 5 میچ 3 میچ تُجن دِژَن أمِس واپَس دوٚپُن یِم تھٲیزِ ژٕ أکِس جایہِ ڈُلِس منٛز ڈُلا أنۍ زِ صاف تٔتھۍ منٛز تھٲیزِ 2 میچ کھیٚیِن پانَس بہٕ ووٚتھُس گوس گَرٕ مےٚ دوٚپ خانٛدارِ مےٚ ہے بَنے اَتھ درویش خۄدایَن کَرے مےٚ رَم مگر تٔمۍ ہیٚکہِ ہو گَگر دَپان خبر صُبحَس زِنٛدٕ آسہِ ہا نہٕ بہٕ حظ آو صُبحَس 10 بَجے بہٕ آسہٕ ییٚلہِ بہٕ مےٚ اَنہٕ بَتہٕ رَژھان أمِس اوس زالہِ منٛز یہِ کرٛیٚہنیار موٗجوٗد یِم گَگرٕ دَوہُکھ آ أمۍ اوس کھیوٚمُت یِم 2 میچ کھیٚیہِ پانَس زٔنۍ اَکھ آیہِ اَکہِ دۄہ پَتہٕ ووٚننَس لَس بَبَن دوٚپُن اَتہِ ٲسۍ واریاہ سُہ اوس بُزرٕگ زٔنۍ لورِ پٮ۪ٹھ آیہِ یہِ حظ درٛاو أنٛدرٕ ژھۄپہٕ أمۍ تہٕ لورِ دَب تہٕ بَس کوٚڑنَس کَلَس یُتھ کوٚڑ نہٕ لورِ دَب خوٗنَن دِژ گرٛکھ بہٕ حظ گابرٮ۪س مےٚ دوٚپ ہے اگر أمۍ پٔتۍ کِنۍ خانٛدار ٲسۍ کٔٹۍ ژور ٲسۍ تِم ٲسۍ فٔکیٖری مانَن وٲلۍ کیٚنٛہہ تِم یِن کَرَن اَسہِ تَفتیٖش أسۍ کیٛاہ کَرو مےٚ حظ کَرے أمِس زَنہِ تھپھ کَلَس ہیٚژامَس کَلَس تھپھ رُکاوُن خوٗن أمۍ دوٚپ نہ خوٗن مہٕ رُکاو کینٛہہ پیٚیہِ نَس پَتھَر تہٕ اوٚڑ گٲنٛٹہ گوٚو تٔمِس زَنہِ ییٚلہِ خوٗن ووٗن درٛاو گوٚتُل ؤژھ زٔنۍ تہٕ گٔے دوٚیمہِ دۄہ پَکان زٔنۍ بیٚیہِ مےٚ چھِ وَن سا موجی واریاہ لورِ پٮ۪ٹھ ٲس مےٚ موجی وَن دٔلیٖل ژےٚ راتھ لَسبَن کوٚر مےٚ لورِ دَپ ژٕ کِتھ پٲٹھۍ ہیٚکہٕ حظ بیٚیہِ دوٚپُن گوٚبرُ ووٚنمَے راتھ مےٚ حظ اوس پرٛٮ۪شَر کھَسان بہٕ ٲسٕس ترٛےٚ پھٔلۍ دۄہَس کھٮ۪وان آز حظ گوٚو مےٚ رٮ۪تھ ڈۄڈ رٮ۪تھ پرٛٮ۪شَر کھَسنَس کیٚنٛہہ وۄنۍ حظ چھُنہٕ پرٛٮ۪شَر کھَسان تَنہٕ پٮ۪ٹھ کیٚنٛہہ وۄنۍ چھُم نہٕ تَنہٕ پٮ۪ٹھ پرٛٮ۪شَر کھَسان کیٚنٛہہ بیٛاکھ حظ چھِ شیٖرٕچ کَتھا اَکھ خبر ژاس مہ کھٮ۪م تٔمۍ سۭتۍ مےٚ پرٛژھا اَکہِ دۄہ أمِس جنٛگلہٕ منٛز آے کہِ وۄنۍ آمَس مےٚ بَبہٕ ژٕ وَن تہٕ ژےٚ اگر ژےٚ جنٛگلَس منٛز اوسُکھ ژےٚ کیٛاہ کھٮ۪ن چٮ۪نا ٲسٕے أمۍ چھُ ٹاپ دوٚپُن بہٕ ووٚتھُت گژھ بہٕ ہوکُن بہٕ حظ ہوکھ مےٚ گوٚو یِتھٕے پَنٕنۍ جایہِ گوٚژھ منٛز گوٚو بیٛاکھ دۄہ دوٚپُن ژےٚ کھوٚتُے گوٚژھ گٔے سَکھ مےٚ دوٚپ سُہ لایا کٲنٛسہِ تہٕ مگر دوٚپُن بہٕ چھُس زالان نار مےٚ چھُ ماچِس آسان سۭتۍ بیٚیہِ چھِ مےٚ ناس آسان سۭتۍ بہٕ کیٛاہ چھُس کھٮ۪وان بہٕ چھُس زالان نار نار زٲلِتھ چھُس کَران بہٕ کٲما بَران چھُس کانٛگرِ یہِ کانٛگٕر تھاوان پَتہٕ چھُ راتھ کیُتھ جانوَر یِوان بہٕ چھُس تُلان یہِ کانٛگٕر تھاوان چھُس نیٚبرٕ کَنۍ جانوَر وٕچھان نارَس چھُ ژَلان جانوَر چھُ وٕچھان نارَس ژَلان پَتہٕ صُبحٲے تۄہہِ یہِ نار سَڑان پَتہٕ چھُس میٚژِ ہَن ترٛےٚ بہٕ کَران بَس ترٛاوان سُہ آبرَس کھٮ۪وان سُہ میٚژِ ہَن ترٛےٚ کَران بہٕ چھُس کھٮ۪وان سُہ پانَس مےٚ حظ چھُ باسان پۄلاو کھۄتہٕ کھٔسِتھ یِم ژےٚ کیٛاہ چھی اَتھ سۭتۍ مےٚ حظ چھُ باسان پۄلاو کھۄتہٕ کھٔسِتھ مےٚ حظ چھُ غذا یی میون غذا چھُ یِہوٚے کانٛگرِ دۄہَس تَپُن نار شامَس کَرٕنۍ میٚژِ ہَن اَتھ تہٕ تُلُن ژھُن ٲسَس منٛز مےٚ حظ چھِ یِوان یَڈٕ أمِس سۭتۍ یہِ حظ اوٚن وۄنۍ دوٚپ أنۍ زَن کُنہِ فِلحال حظ چھُس بٕے دۄہَس راتَس بٕے آسان یَتھ دۄہَس راتَس بٕے آسان بیٚیہِ بیٚن زٕ بیٚیہِ گَرَس منٛز یِمَن پَنُن بیٚن زٕ کِنۍ بیٚن زٕ مَکان مےٚ حظ چھُ ناو فریٖدا اَہن حظ آ بہٕ حظ گٔیَس لَس بَبَس بیٚن زٕ اَہن حظ آ بیٚن زٕ اہن حظ آ أسی حظ کران اہن حظ آ أسی حظ آز حظ چھِ چٮ۪وان چاے کَپ اَکہِ ٹایمہٕ بیٚیہِ حظ کھیٚیہِ بَتہٕ پھوٚل اَکہِ ٹایمہٕ بَس ؤنِو کیٚنٛہہ نہ یہِ چھُ ٹیٚٹھۍ کَپٕے چٮ۪وان زیادٕ دۄدٕ چاے چٮ۪وان کِہیٖنۍ گٔیَس مَرضی کھیٚیہِ ژَچہِ پیوٗنٛت گٔیَس نہٕ تیٚلہِ چھِ ژھوٚرُو ٹیٚٹھۍ کَپ اہن حظ آ گَرے حظ نہ حظ نہ دۄہَس حظ وَسان یوکُن مٲدان یوکُن بۄن کُن وۄن کُن وَسان چَکُر وَکُر کَرنہِ بَس باقٕے نہٕ نیران دوٗر کِہیٖنۍ نہ ییٚتہِ حظ یِوان دُنیاہٕکۍ لوٗکھ دُنیاہٕکۍ اہن حظ آ
یمن یمن پتہ چھِ تِم تِم چھِ واتان یِمن یِمن پتہ چھِ بَبَس کَتَتھ چھِ اہن حظ آ رُت حظ پرٛٮ۪تھ کٲنٛسہِ حظ گژھان پَنٕنۍ پَنٕنۍ کٲم اہن حظ آ یِم حظ چھِ دہ دۄہ پھٕٹان شامَن نیران خۄدایَس مےٚ حظ گوٚو بَچپَن پٮ۪ٹھ أمۍ سٕے سۭتۍ اہن حظ آ بَچپَن کیاہ حظ اہن حظ آ خدمت خدمت یہِ حظ اوس أسۍ حظ ٲسۍ رَنان کَران مےٚ ٲسۍ بَچہِ گژھان سکوٗل سُہ ٲسۍ حظ نہٕ سکوٗل پَتہٕ اَکہِ بَجہِ بَجہِ چھِنہٕ حظ رَسَن گژھان اَتہِ تِم کَتہِ کھیٚو حظ کھٮ۪ن بَتہٕ یا کانٛہہ سُہ اوس آسان یا واتہِ ہے چھَمبَس دِیا کھٮ۪تھ نَتہٕ آسہِ ہے تَتھ شیٖشہٕ کھانہِ نَتہٕ آسہِ ہے زَہر نَتہٕ آسہِ ہے بیٚیہِ تہِ ہُم ٲسۍ گژھان سکوٗل بیٚیہِ واپَس یِتھَے پٲٹھۍ نار ٲسۍ زالہٕ ٲسۍ پَتہٕ اوس یہِ پانَے وَسان دامرِس منٛز کَڑِ ہے نار سُہ کُس ٹھہرِ ہے پَتہٕ أمِس نَزدیٖک بیٚہنَس توٚتانۍ پَتہٕ اوس مےٚ نَیہِ پٮ۪وان نار زالُن پَتہٕ نَیہِ رَنُن یہِ نٔمِس تہِ حظ چھِ واریاہ پَتہ سۄنہٕ کاکَس تہِ اَمِچ گوٚو آز چھُنہٕ وۄنۍ تیوٗتاہ کینٛہہ آز چھُ وۄنۍ یہِ رۄسیومُت آز چھِ وۄنۍ یِہوٚے کھالان سۄنہٕ کاکٕے نارٕ بٔڑۍ بَنٲیِتھ کٔرِتھ تھاوان ہے چاے کَپ یہِ تَتھ تۄہہِ بٕتھۍ کِنۍ کانٛہہ کَرامَتا یِژھ کانٛہہ گٔمٕژ کانٛہہ چیٖزا مطلب کینٛہہ وٕچھمُت تۄہہِ یُس لَسبابنہِ سۭتۍ کانٛہہ ٹھیٖک گوٚو شِفا کوٚرمَس اللہ تعالیٰ اہن حظ واریاہَن حظ کوٚر خۄدایَن اہن حظ آ واریاہَن حظ واریاہَن حظ واریاہ واریاہ اَکھ حظ اوس سُہ ییٚتہِ کُے اَکھ نَفر سُہ اوس سُہ چھُ یِمو ییٚتیو منٛز سُہ حظ اوس تٔمِس اوس لوٚگمُت برٛکھ جنٛگلہٕ سُہ اوس گوٚمُت ٹوٹَل بِہِتھ سُہ اوس نہ اوس ہٮ۪کان پٔکِتھ نہ اوس ہٮ۪کان سُہ کھٮ۪تھ سُہ حظ آو یِتھَے چِلَے کَلانَس منٛز یور توٚتام اوس لَسبَب اَسہِ سُہ تہِ أسۍ ٲسۍ توٚتانۍ توٚتام ہُتھ مَکانَس منٛز پَتہٕ کوٚر کٲم پَتہٕ اوس گوٚمُت أکۍ آنچار سُہ حظ اوس یُتھ آنچار وۄزُل نارٕ تیوٚنٛگُل ہیوٗ وۄنۍ اَکھ مۄنٛڈ ہیٚکہِ ہے مَسا مَسا اِنسان کھٮ۪تھ ژھون لَسبَبَن اَندَر تَتہِ حظ دیٛانونَس آنچار پاو کھٮ۪نووُن یِتھَے پٲٹھۍ چھُنُے أڑٮ۪ن حظ دِژنَس سۭتۍ کالہٕ دۄہ صُبحٲے کھیوٚت تٔمۍ آنچار صُبحٲے آو سُہ اَصٕل پٲٹھۍ سُہ چھِ آز دُنیاہٕچ کٲم کَران خۄداے سُنٛدُے قسم چھِنہٕ حظ خۄداے سُنٛد شفاعت بہان چھِ گژھان پَتہٕ پیٖرَن پھٔکٮ۪ن بیٚیہِ گژھِ پَنُن یقیٖن آسُن اَسلامُ علیکُم مےٚ اوس ناو محمد صُبحان صوفی صوفی یہِ حظ چھُ مےٚ بوے بوے اَسہِ چھُ أمۍ تہِ مےٚ پوٚرمُت کَتھے تہٕ البتہ أمۍ پوٚر نٔمہِ تانۍ نٔمہِ تانۍ أمۍ سٕنٛدِس فادرَس اوس ناو رحمت صوفی رحمت صوفی میٛٲنِس مٲلِس اوس ناو غفار صوفی أسۍ ٲسۍ لۄکٕٹۍ بَچپَن أسۍ کَران کٲم سکوٗل پَتہٕ ٲسۍ یِوان لۄکٕٹۍ ٲسۍ گژھان ٲسۍ شَہرَس منٛز کھٮ۪وان ٲسۍ توٗر وَچہِ پَچہِ اورٕ یورٕ پَتہٕ ٲسۍ أسۍ اَکھ أکِس لٮ۪کھ لٮ۪کھ تہِ کَران بَچپَن اوس گاو یہِ سانہِ اچھا پَتہٕ کٔر کٲم أمۍ سُنٛد مٲلۍ کٔر کوٗشِشی سٮ۪ٹھاہ کوٗشِشہِ کَرٕنۍ بَچو لٔڑکہٕ اوسُس اَکُے کیٛاہ اَکُے بَچہٕ اوسُس بیٚیہِ آسہٕ کورِ ترٛےٚ أمۍ پَرنو یہِ بَچہٕ لَسہٕ پَرنو أمِس ٲسۍ أسۍ وَنان لۄکچارَس منٛز لَسکا بالیو توتہِ لَمٕج توتہِ چِموٕے چاے یہِ اوس قبٲلۍ رٮ۪ڈَس منٛز زامُت أمِس پَتہٕ زامُت بہٕ ترٛیٚیہِ ریٚتۍ کِنہٕ ژورِ ریٚتۍ لَسَبَس پَتہٕ بیٛاکھ بوے اوس أمِس زیُٹھ مےٚ سُہ اوس أمِس تہِ زیُٹھ مےٚ تہِ اوس زیُٹھ تٔمۍ تہِ پَریو تٔمۍ پَریو پٲنٛژمہِ تانۍ مگر تِمَن دۄہَن اوس اِسلٲمی سکوٗل یہِ اوس نہٕ یہِ مطلب أزیُک یہِ یِم سکوٗل ٲسۍ نہٕ کینٛہہ اَسہِ اوس مولوی صٲب اَکھ ؤلی محمد شاہ ہارنُک سُہ اوس ترٛٮ۪ن گامَن ژورَن گامَن پَرناوان اَکُے مولوی لۄکٕٹۍ ٲسۍ اچھا گُزارٕ تہِ اوس نہٕ لوٗکَن تیوٗتاہ کِہیٖنۍ تہٕ پَتہٕ کٔر کٲم أمۍ یہِ پَرنو مٲلۍ نٔمہِ تانۍ سوپور تہِ سوٗزُن ییٚتہِ تہِ سوٗزُن پَرنووُن نٔمہِ تانۍ پَتہٕ کٔرٕن کٲم کوٚرُن مولوی صٲبَس سۭتۍ لفظ رحمت صٲبۍ أسۍ چھِ وَنان رحمت چھِ سُہ وَنان رحمت صٲبۍ اَصلی یہِ تٔمی سٲلِم اَتھِ دوٚپمَس بہٕ دِمَے دان ہۄکھُر ژےٚ بخشٲیِش میون لٔڑکہٕ پَرناوُن قۄران قۄران بَس میٛٲنۍ تعلیٖمٕے چھِ یِہوٚے کٲنٛسہِ ووٚن نہٕ مولوی صٲبَس دوٚپمَس پَرناوُن میون بَچہٕ قۄران معنی دار قۄران گوٚو میون پیٚتٕر اوٚنُن کھَنٛدواریا کَتہِ اوٚن قۄران تہٕ پَرنووُن
سُہ اوس أمِس لایان تٔمِس لَسَبَس قۄران پَرنہٕ پَتہٕ اوس نِوان ہارُن پانَس نِش گژھان اوس تور تَتہِ اوس سُہ پَرناوان اَلگٕے قۄران پنٛنِس کَمرَس منٛز تٔمِس ٲسۍ وَنان أڑۍ ٲسۍ تٔمِس وَنان مولوی صٲبَس کَنہِ مولوی أڑۍ ٲسۍ وَنان مولوی صٲب سُہ اوس جُمعہ دۄہ گژھان زوٗلُت جُمعہ پَرناونہِ یہِ مولوی صٲب یُس یہِ لَسہِ صٲب پَرنو قۄران پَتہٕ أتھۍ قۄران پَرنَسٕے منٛز گٔے کَتہِ تہِ أمِس ہیرٕ صحت تھوڑا کیٛاہ گوٚوُس دٔمٕے کیٛاہ کَمزور تھوڑی کیٛازِ دَپان پرٛانیو ووٚنمُت قۄران پَران پَران کُنو موٗدُکھ قۄران پَران پَران زِندگی تہِ روٗدُکھ قۄران پَرُن چھُ سَہل یہِ چھُنہٕ پالُن سَہل کیٚنٛہہ پَرُن سَہل پالُن چھُ اُلٹہٕ نَتہٕ گژھِ نہٕ پالنہٕ اَدٕ چھُ قۄران تہٕ ییٚمہِ ساتہٕ وۄنۍ پول نہٕ کیٚنٛہہ تَمہِ ساتہٕ یا کَرٮ۪س قۄران ہوکُن نَتہٕ کَرٮ۪س یوکُن یا پھلوٲے نَتہٕ کَرٮ۪س اَصلَس کُن اچھا پَتہٕ کٔر أمۍ کٲم تہٕ اوس کیٚنٛہہ تھوڑا واریاہَس کالَس اورٕ یورَے تہٕ یِوان اوس یہِ اَکھ بَجے راتھ تہِ زٕ بَجے راتھ یہِ اوس کھَسان یور جنٛگَل پَتہٕ اوس زٕ بَجے اَکھ بَجے أمِس اوس لۄکٹُے کَمرَن اَکھ دوٚیِم پور اوس اَسہِ مَکان پرٛون یہِ ہَسا یہِ لٔکرِ ہُنٛد اوس تٔتھۍ کَمرَس منٛز آسان پَتہٕ ٲس أمِس وۄتھان بیٚیہِ صُبحن لَٹہِ اوس تھاوان تھوڑا وارٕ دَرواز لَسو مہ چھُ آمُت اَتہِ اوس آسان لَسو اَتھ دارِ سۭتۍ قۄران پَران سَنیو یہِ قۄران پَرنَس منٛز سَنیو یہِ تہٕ پَتہٕ روٚٹ أمۍ ٲخٕر ہُہ جنٛگُل جنٛگُل اَتھ چھِ وَنان أسۍ دٮ۪ونَل اَتھ چھِ اوس بُزرگ اَکھ تٔمِس اوس ناو شیخ صٲب تٔمِس ٲسۍ تَتہِ مسجِد تہِ کٔنۍ تہِ ییٚمِس حظ سُہ کَنہِ پٮ۪ٹھ اوس نٮ۪ماز پَرناوان لُکھ ہَتھ اوس گژھان پٔتۍ کِنۍ حٲضِر سُہ اوس پانہٕ بٕتھِ اِمامت کَران شیخ صٲب اچھا تَمہِ بۄنہٕ کَنہِ ٲس مسجِد شریٖف تَتہِ تہِ اوس پَرناوان شام یہِ ہُتہِ پَرنٲیہِ ہے پیشَن اَتہِ تہِ اوس لُکھ ہَتھ گژھان تٔمِس طٲلبِن پٔتۍ کِنۍ اچھا روٚٹ أمۍ یہِ اَکھ اَنٛد روٚٹ نہٕ ہُہ بارہمولہ بیٛاکھ روٚٹ نہٕ یہِ کٔژ گٔے زٕ اَتھ تہِ گوٚو کامیاب یِہوٚے کُس دِونَر صٲب شیخ صٲبٕے بَہہ ؤری کٔڑۍ أمۍ بَجہِ ؤرۍ ووٚتھُے بۄن کھیوٚن اوس أمِس کانٛہہ چیٖزٕے بغٲر خۄداے سُنٛدُے ناو بَس وَسے کُنہِ کھیٚیہِ ہے گَرِ بَس ژَلان اوس اوٗرۍ أمِس چھُ بَچپَن مےٚ سۭتۍ گُزرومُت أمۍ سٕنٛدۍ حالات چھِ مےٚ پَتہ أمۍ کیٛاہ چھُ گُزرومُت اَتھ جنٛگلَس منٛز یہِ کیٛاہ اوس کھٮ۪وان کیٛاہ نہٕ اوس تہِ چھُ پَتہ خۄداے سٕے اَسہِ چھُنہٕ پَتہ کیٚنٛہہ أمۍ چھِ پَنٕنۍ بُزرگی پَنٕنۍ زِندگی بَسٲومٕژ اَتی أمِس چھِ زٔمیٖن تہِ زِراعت تہِ سورُے کُل کُج دولت چھَس آسان ساسہٕ بُدٕج چھَس ترٛاوان ہَتہٕ بُدٕج چھَس اَنان اَتھ چھِ کَران ناس تُلِتھ دِوان ہُپٲرۍ دٔرِتھ أسۍ چھِ وٕچھان أسۍ چھِ دِوان ہاے أمِس نِش چھُنہٕ کِہیٖنۍ أمِس نِش چھِ یی ہَٹہِ ووٚتھ تی مَٹہِ کھوٚت کیٛاہ یی ہَٹہِ ووٚتھ تی مَٹہِ کھوٚت أمِس تہِ نِش بَس فضل خۄداے بیٚیہِ چھُس تٔمۍ سُنٛد طاقت خۄداے سُنٛد بَس أمِس چھِ کیٚم اَسہِ چھِ بَناوٕچ یہِ بِلڈِنٛگ أمِس نِش چھُ یہِ اَکھ پٲر أمِس چھِ ہُتہِ ہُتہِ ترٛےٚ مَکان مَنٛگٮ۪س کیٛاہ ہُتہِ چھُ زٔمیٖن زیادٕ دُنہیُک مَنٛگٮ۪س کیٛاہ یہِ چھِ اُکنَس خاکَس سٲز خاک آبَس سۭتۍ آب نارَس سۭتۍ نار اَتہِ آسہِ نار اَتہِ آسہِ آب اَتہِ آسہِ میٚژِ سۭتۍ میٚژ یہِ چھُ دُنیا ترٛٲیِتھ گژھُن توٗرۍ پوٚز ؤنِتھ اَپُز ؤنِتھ قۄران پٔرِتھ گژھِ اِنسان قۄران پالُن ییٚلہِ نہٕ پولُن سُہ گژھِ نہٕ ہور تہٕ نہٕ یور بانہٕ وٕنۍ مازَس زٕ کِلوٗ گَرٕ خٲطرٕ عیال خٲطرٕ لَژھُبَن تھاونہٕ خیال کہِ مےٚ کیٛاہ ہَسا آو یہِ ماز کھیوٚن عیال زیُن گۄڈٕ گژھِ أمۍ سُنٛد خیال تھاوُن کَتھ چھِ یِژٕے یوت سُہ چھُ مَسٲیی کَتھ مےٚ آسہِ أنٛدرٕ چایہِ کَپ یہِ تھاوَے ژٕ برونٛہہ کُن ژےٚ چھِ پَنٕنۍ مَرضی چَکھان نہٕ چَکھان یہِ چھُ سورُے باقٕے گوٚو سورُے چھُ أمۍ سُنٛدُے ییٚمہِ ساتہٕ مےٚ مَکانَس کُن دیُت گۄڈٕ آو یہِ مےٚ دیُت یَتھ بٮ۪ڈَس کیٛاہ وَنان چھِ یہِ ہَسا یہِ چٲنِس سَرَس کھَسہِ نَے کَرُن بَرٲے شَرٲے آو بَس بیوٗٹھ بَس آو دوٚپُن بہٕ کَرَے گٔژھ یَتھ منٛز مےٚ زٲج کٔرِتھ کھَس کیٚنٛہہ کوٚرُن نہٕ ووٚنُن کوٚرُن نہٕ کیٚنٛہہ
پتہٕ أنۍ اَسہِ زٕ دانٛد کٔرِنۍ یَتھ منٛز نیاز بٔڑۍ زٕ یہِ سایبان لوگ اَسہِ یَتھ مکانَس منٛز وٕنۍکٮ۪س چھِ اَسہِ خیال أسۍ أمِس مکان ہُتہِ آ تہٕ کھوٚت ہیوٚر اَکہِ ووٚتھ کِہیٖنۍ بیٚکہِ کھوٚت تہٕ بیوٚٹھ ووٚتھ نہ سُہ کَتھ سُنٛد طاقت چھُ سُہ سُنٛد کَلَر ژٔٹِتھ چھُ یُس أمِس وۄنۍ ییٚتہِ نیرِ اَدٕ چھُ مکان اَمہِ کھۄتہٕ ٲسِن أمۍ سُنٛدُے طاقت چھُ یہِ کیٛاہ کَرِ کیٛاہ نہٕ کَرِ مےٚ چھُنہٕ بُکُس مےٚ کیٛاہ کوٚر بہٕ یوٗت ڈاکھ مےٚ کیٛاہ کوٚر یوٗت ڈاکھ یوٗت پونٛسہٕ لَگہِ یوٗت زیادٕ لوٚگ یا یَنٛگ کوٚر تٮ۪وَن کوٚر رنٛگا کوٚر رنٛگ چھُ ییٚتہِ ترٛاوُن پَنٕنُے پان ہٮ۪تھ چھُ گژھُن رنٛگا رنٛگہٕ پانہٕ بیٚیہِ چھُکھ رنٛگ رنٛگ چھُ اِنسانَس ییٚمہِ ساتہٕ سُہ اللہ تعالیٰ چھُ یہِ چھُ رنٛگَس کَران بے رنٛگ مَزٕ چھُ آسان أکِس شکمہٕ زٮ۪وان چھِ شکمہٕ منٛز تَمہِ ساتہٕ چھُ آسان پھلوُن ٹوٗر ییٚمہِ ساتہٕ سُہ بَڑان بَڑان گژھان چھُ بیٛاکھ رنٛگ ییٚمہِ ساتہٕ تِم چھِ بَڑان بٕڑان چھُ پَتہٕ چھِ گژھان بیٛاکھ شکٕل أسۍ چھِنہٕ پَچھان یِوان پَتہٕ مٲلِس نہٕ وٕکنَس یِوان گوٚبُر اَتھِ گوٚبرَس نہٕ یِوان مول اَتھِ یہِ چھُ وٕکنہِ وقت حِساب وٲنٛس یِمنٕے جنٛگلَن منٛز آ أمِس گژھِ ہے نہٕ یِتھ پٲٹھۍ لارُن کٲنٛسہِ ہُنٛد اَتھٕ لاریایو أمِس یہِ اوس ٹِکہِ وَسان دٔریاوَس منٛز صابَن چٲٹھۍ ہٮ۪تھ پَلو کَچھَس منٛز کَران اوس سرٛان پَلو تہِ اوس چھَلان پَلو تہِ اوس چھَلان اَتھٕ گژھِ ہے نہٕ أمۍ سُنٛد لارنہٕ کٲنٛسہِ یا أمِس گژھِ ہے نہٕ اَتھٕ لاراوُن نہٕ کانٛہہ یوٗت اوس صاف تہٕ پاک یہِ أمِس نِش وٕکنَس یِوان کٕم کٕم ہستی اَکھ جماعت آے اورٕ نیٚبرِم پَتہٕ کٔرٕن کٲم تہٕ مےٚ کٔر چال کیٛاہ کَرٕ چال دوٚپُکھ أسۍ نِمو اَتھ یا آز راتَس منٛز نِمو یا نِمو أمِس لورِ تُلِتھ کیٛاہ أمِس چھِ لورِ ہُتہِ پرٛٲنِس مکانَس دُنیا ییٚتہِ تہِ چھَس ییٚلہِ تِمو مےٚ ہیوٚتُکھ بیان شایا أکہِ یِتھَے پٲٹھۍ زبٲنی دربیش رنٛگَس منٛز چھُ واریاہ تہٕ یِم چھِ وَنان مےٚ دَپان یِم چھا یہِ چھا وَسان راتھ کیُتھ بۄن مےٚ آ دۄیہِ ترٛیٚیہِ پھِرِ چھُ وَسان سۭتۍ أمِس چھا کانٛہہ سۭتۍ وَسان أمِس آ بہٕ چھُس وَسان سۭتۍ أمِس کیٛاہ چھُ آسان سۭتۍ أمِس چھِ تَبٕر آسان سۭتۍ یُتھُے یِمو تَبرٕ حِساب یِمو چَلیو نہٕ کُنہِ رنٛگ کانٛہہ رنٛگا چَلیو نہٕ یِمَن کانٛہہ حِسابا چَلہِ پَتہٕ آیو یہِ پٔتۍ کِنۍ بَس کھٔتۍ کٕنہٕ واجہِ کِنۍ تہٕ واجہِ کِنۍ أمِس لورِ اَسہِ وٕچھ یُتھُے اَسہِ یِم وٕچھ تہٕ تیٚلہِ چھُٹیکھ پَتہٕ اَکھا لَگے اَسہِ تِمَن ٲس گٲڑۍ سۭتۍ کھٔژٕکھ گاڑِ تیٚلہِ سُہ دۄہ تہٕ یہِ دۄہ چھِنہٕ تِم یِوان یور کیٚنٛہہ تِم ٲسۍ کوٗشِش نِوان کَران أسۍ لَسبَس تُلنَس نِنَس بہٕ حظ اوسُس شُکُر اَسہِ چھِ سَتھ پیٖڑھی گٔمژٕ وال بَچھ لاگان مےٚ اوس مول تہِ بٕڈِ باب تہِ ٲسۍ أسۍ سٲری لاگان وال بَچھ پَتہٕ یُس یہِ دِونَل چھُ بہٕ اوسُس اَتھ دِونَلَس گژھان کَکوَس پَتہٕ بہٕ حظ اوسُس آسان اَتہِ چھِ شیخ احمد ژوٚگنہِ کٔنۍ شیخ صٲبٕنۍ کٔنۍ اَتھ یُس کٔنۍ چھِ 6 فُٹ تہٕ 8 فُٹ بہٕ اوسُس اَتھ کٔنۍ پٮ۪ٹھ ترٛاوان نِنٛدٕر ییٚلہِ آرام اوسُس کَران رَژھِ ہَنا پَتہٕ اوسُس پنٛنِس پانَس سونٛچان تہٕ بہٕ اوسُس پَرُن تہِ کَران أمِس کیُتھ روزِ کھا یہِ کوٗتاہ کال گوٚو کوٗتاہ ٹایم آسہِ یَپٲرۍ گوٚمُت أمِس أتھۍ منٛز آز پَتہٕ حظ ییٚلہِ بہٕ بِگڑیٛاس تہٕ اَکہِ دۄہہِ وٕچھ مےٚ یہِ لَس بَب اَپٲرۍ دَرویش بہٕ سَنیٛاس تہٕ اوکُن کینٛژھا گابرِیَس مےٚ دوٚپ ہے دَرویش یَپٲرۍ پَکہٕ نزدیٖک گژھٕ کیٛاہ پَتہ چھُ کیٛاہ کَرِ پَتہٕ حظ ییٚلہِ بہٕ بٮ۪مار پیوس تہٕ بہٕ ووتُس أمِس نِش تہٕ أمۍ ووٚن دوٚپُن یہِ کیٛاہ حظ چھُ وَنان ہو کہِ یہِ چھُ ہُمہِ جایہِ رِشتہٕ دار گژھِ نیرٕ أمۍسٕے وَنُن پَتہٕ کوٚر شیخ صٲبُن کوٚر مےٚ مولوٗم ہے یہِ شیخ صٲب چھُ ییٚتہِ یہِ کَتھ چھُس دَپان دوٚپُن کہِ ییٚتَس چھُ یہِ دَپان بہٕ حظ آسہٕ اورٕ مےٚ حظ کوٚر شیخ صٲبَس سۭتۍ کِبرٕے پنٛنہِ حِساب مےٚ دوٚپمَس ہے اگر ژٕ ؤلی خۄداے آسکھ مےٚ ژَٹھکھ نہٕ زنٛگہٕ بہٕ کھسا چانہِ کامہِ پٮ۪ٹھ مےٚ ژَٹھکھ نہٕ زنٛگہٕ ژٕ کیٚنٛہہ مےٚ حظ اوس تکلیٖف زنٛگَن زَبردَس گوٚمُت کھڑا یوٗت دوٚپُن ہے دِنا چھُنہٕ زنٛگ ژَٹنہٕ سانہِ خٲطرٕ کیٚنٛہہ أمِس چھِ تھپ ژےٚ تٔمۍ دۄہ تہٕ کٔرمٕژ أمِس چھِ کٔرمٕژ تھپ تَوَے چھُس دَپان بیٚکھا مۄہنیوٗ کَنہِ مےٚ أتی چھُس بہٕ أمِس بَنیومُت مۄہنیوٗ تِژھ پٲٹھۍ یہِ چھُس بَنیومُت مۄہنیوٗ بہٕ أمِس آ بہٕ اوسُس تَتھ کامہِ پٮ۪ٹھ کھسان بہٕ شِکٲر شیخ صٲب سُہ چھُ کُنہِ وٕنکیٚنَس مولبَس تَل یَتھ پٮ۪ٹھ شیخ صٲب بیٚہمو اوسمُت بِسمِ اللہ الرحمٰن الرحیٖم اَسلامُ علیکُم سِٹاٹسٕے ووتُس بہٕ لَسہٕ صٲبَس نِش ییٚلہِ بہٕ ووٹَر کالجہِ پٮ۪ٹھ یور آوُس تہٕ کیٚنٛہہ کال گوٚو پَتہٕ لَسہٕ صٲبَس نِش مےٚ یِوان گژھان یِوان گژھان یِوان گژھان تہٕ گوٚوُس بہٕ آز لَسہٕ صٲبَس نِش یُتھُے ووتُس بہٕ تہٕ لَسہٕ صٲبَن دِتۍ مےٚ کَہہ کۄکَر پَتہٕ مٲرِتھ تہٕ حظ ییٚتہِ تہٕ کَہہ کۄکَر دِتۍ مےٚ أمِس کَمپٕلیٖٹ مٲرِتھ حظ نٮ۪برٕ کَنۍ أنٛدرٕ کَنۍ اَن نٮ۪برٕ کَنۍ اَنٕنۍ سٲلِس سۭتۍ نٮ۪برٕ کَنۍ مٲرِن آنٛگنَس منٛز تِمَن دۄہَن اوس أمِس پرٛون مکان پَتہٕ مٲرِن تہٕ دوٚپ 4 بَجے مگر دِلَس منٛز گٔے مےٚ نِتھ یہِ گژھِ ہا مےٚ دیُن حظ 4 بَجے یَپٲرۍ ٲس گورمٮ۪نٛٹ گاسہٕ کھسان تہٕ دوٚپُن نیرنہِ یِم تہٕ تَمہِ پَتہٕ سوٗز بہٕ لَس صٲبَس نِش سوزُم احد صٲبَس نِش بہٕ چھُس واریاہَن یِمَن سۭتۍ بُزرگَس سۭتۍ لیاقت دِلی لگاو چھُ یِمَن سۭتۍ بہٕ چھُس یِمَن سۭتۍ مُلاقات گژھان حظ
مگر زندگی منٛز گوٚژھ نہٕ بنٛد، شُکُر خۄدایَس کُن کِہیٖنۍ حظ.